لال چنریا والی، کوئی گھر میرے بھی لاؤ۔ میں کنوارا کب تک بیٹھوں، بینڈ میرا بجواؤ۔ ارے جیسے بھی چلتا ہے چکر چلاؤ، میری شادی کرواؤ۔ مےٚ دوٚپ زنان ژوٚر، دۄہ اوس یہِ شادی، شادی۔ نہ، ژےٚ گرِ چھے، ژےٚ کیٛاہ گوٚوُے؟ عبدالغنی، پاورٕ گوٚوُکھ۔ خٲرٕے چھا؟ اوا، اصل پٲٹھۍ ہو۔ عبدالغنی، بہٕ وَنَے کَتھ، وٕچھُو۔ ہاں۔ بہٕ آس ژےٚ سۭتۍ یور نٮ۪بر۔ ٹھیٖک۔ نہ موٚنگُے ژےٚ مےٚ کینٛہہ۔ نہ۔ نہ کٔرٕم وۄنۍ ژوٗر، خۄدا بچٲیِن۔ ٹھیٖک۔ وٕچھُو، نہ شاپِنگ، نہ پانس پتلوٗن، نہ پانس پینٹ، نہ پانس یزار، نہ پانس دراز، مےٚ ما اوٚن پانس کینٛہہ۔ ٹھیٖک۔ وۄنۍ چھُ مےٚ چیٖز اکھ اَنُن، نیرن وِزِ۔ ہاں۔ رۄپیس 3000 دِ مےٚ اَتہِ، ضوٚرتھ چھُم۔ ہاں۔ نو، اَنُن کیٛاہ چھُے؟ بہٕ دِمے ژور، اَنُن کیٛاہ چھُ؟ نہ، پٔرسنل چیٖز اَپَر۔ نہ، پٔرسنل چیٖز، میٛانہِ کھۄتہٕ کیٛاہ پٔرسنل آسہِ ژےٚ؟ وَن، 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 اَکہِ لَٹہِ وَن مےٚ تہِ۔ زنانہٕ۔ زنانہٕ اَنَکھ 3000؟ ترٛٮ۪ن۔ تو باورٕ کوٚرنکھا، زنانہِ یُس فراک یزار چھُ یِوان، سُہ چھُ یِوان آز 8000۔ ژےٚ یِیا فراک یزار تہٕ زنان بیٚیہِ تَتھ منٛز؟ او ہو۔ نو، یہِ ہا چھُ چندی گڑھ۔ 6 لَچھ، 7 لَچھ رۄپیہِ۔ نہ، مےٚ اوس نا بوٗزمُت سُہ بدل۔ کیٛاہ؟ چندی گڑھ دیاں کُڑیاں چ اِک خاص بات ہے، تین چار بوائے فرینڈ وہ بھی عام بات ہے۔ تۄہہِ تہِ ترٛاوِ چیٖر مٔنٛزۍ بکواس چھُ کران۔ نہ، وۄنۍ کۭتِس تام؟ 6-7 لَچھ ہے ووٚنُے ژےٚ۔ نہ، مےٚ چھا ٹاٹا موبایل کَڑُن؟ مےٚ آسہِ زنان 6-7 لَچھ کوٚتُو۔ ہتو، اَدٕ کیٛاہ ہوٚتہِ، یہِ چھو پٹرِ پٮ۪ٹھ؟ نہ، وَلہٕ ییٚلہِ وۄنۍ 6-7 لَچھَن تہِ یی، مےٚ حظ چھُ گُزارَے چھُ مےٚ۔ 6-7 لَچھ ہے کَرٕ بہٕ ایرینج۔ اَوا۔ یو چھی؟ مگر زنان، تیٚلہِ گٔژھ نا آسٕنۍ سۄ تِژھٕے۔ ہتا، ژٕ چھُکھ باورٕ گوٚمُت، ژےٚ اوسُے مےٚ اوترٕ پٮ۪ٹھ وَنُن۔ یو۔ بہٕ یورٕ گژھٕ بہٕ اورٕ اَنہٕ ژےٚ بہٕ زنان۔ مہربٲنی، ہتا۔ تھاو ژٕ پونٛسہٕ زٕ ریڈی، تھاو ژٕ پونٛسہٕ چھِ ریڈی۔ مےٚ کیٛاہ، مےٚ چھِ رۄپیَس 2 لَچھو منٛز تُلٕنۍ 6 لَچھ۔ آے شُکُر خۄدایَس کُن، توتہِ کَر وۄنۍ نیران نیران زنان، آ، اَتی تَر یورٕ ڈِنٛگہٕ کران کران۔ 10 رۄپیُن، 10 رۄپیُن، 10 رۄپیُن، 10 رۄپیُن۔ کَتہِ وٲتۍ لُکھ کَرورَن پٮ۪ٹھ، أمِس کیٛاہ نارٕ ترٛٹھ 10 رۄپیہِ پٮ۪ٹھ، ہتا۔ کیٛاہ گوٚو باوکریا؟ یورُک بوز، یورُک بوز۔ کیٛاہ اوس؟ زیننٕچ گٔر وٲژ۔ زیننٕچ آو؟ زیننٕچ گٔر وٲژ۔ وۄتھ، آز ہاوے ژےٚ فِلم۔ آز ہاوے ژےٚ مول فِلم۔ فِلم وٕچھنہِ گژھٕ بہٕ؟ پَکھ۔ ترٛٹھ وسٕنۍ، دوٚپمی، اَسہِ کٔر نا دۄہے مۄختارن فِلم۔ اَوا۔ آز کرہوس أسۍ ڈرامہ۔ ڈرامہ کرہوس خۄدا پٲٹھۍ۔ نہ، سۄ گٔے میٛٲنۍ، سُہ چھُ مےٚ دۄہے تٔمِس پتھ پتھ پھیران۔ اَوا۔ پتہٕ چھُ دِوان سُہ 500۔ اَوا۔ آز پھیر ژٕ مٲلِس پتھ پتھ۔ ژےٚ دِمہٕ بہٕ 2000۔ آے، 2000 آو۔ 2000۔ وۄتھ تہٕ دِیِو۔ وۄتھ، وۄتھ، وۄتھ۔ پکھ۔ میانہِ خۄدایا، وۄنۍ کیٛاہ سا گژھِ خاندارِنہِ اَنُن؟ وۄنۍ بہٕ چھُس دَپان، رٕژ اگر نہ آسہِ ہا تہِ کرٛہِنی وِہنی چھِ۔ کوٚٹھٮ۪ن کٔرٕن مےٚ دگ، کوٚٹھٮ۪ن۔ کیٛاہ عبدالغنی، کیٛاہ گوٚوا کُنہِ جایہِ؟ چٲنی دٔلیٖل، مےٚ پیٚیہِ 20 کِلوٗمیٖٹر پھیرٕنۍ، 20 کِلوٗمیٖٹر۔ کیٛازِ؟ ژٕ کر پونٛسہٕ تہٕ زنان وٲژ۔ یو۔ پونٛسَن ہٕنٛز چھِ کَتھ، پونٛسَن ہٕنٛز چھِ کَتھ۔ عبدالغنی، مےٚ تھٲے ٲدی ژےٚ خٲطرٕ 6,10,000 چھِ۔ ہا؟ 10,000 گٔیی میٛانہِ طرفہٕ ٹرٛیٖٹ۔ ہاں؟ ہتو، مےٚ دوٚپ نا تَمی ساتہٕ، مےٚ دوٚپ ژےٚ پیٚیی پَکُن وَکُن، عبدالغنی۔ ہتو۔ کیٛاہ حظ چھُ موہنیو کوٚرُے؟ موہنیو کوٚرُس۔ تو زنان واتہِ آز شوٹھس۔ آجا میرے پت پت، آجا میرے پت پت، آجا میرے پت پت، آجا میرے پت پت۔ مۄختارا، مۄختارو۔ تو یِتھ کٔنۍ چھُنہٕ کُس کَتہِ کوٹھِس پٮ۪ٹھ بِہِتھ دِوان۔ آ، کِژھو لٔجی، کِژھو لٔجی؟ لگیو رۄپیَس 6 لَچھ۔ مےٚ باسان، یہِ چھُ راجستھانَس منٛز اوٗنٹ رَچھان۔ ژےٚ ووٚنُے مےٚ تٔتھی، دوٚپمَے ژےٚ گژھی آسٕنۍ، یہِ کیٛاہ چھے کھڑا؟ کیا کرتے ہیں؟ ہیں؟ نو، بہٕ ہسا وۄنۍ کرٕ مےٚ ژےٚ کھوٚت کھوٚت۔ مندش تہِ چھےٚ نہٕ گژھان، مندش تہِ چھےٚ نہٕ ژوٗرٕ گژھان درٛالہٕ۔ کیٛاہ نام کیٛاہ؟ ٹھیٖک چھُیا، ٹھیٖک چھُیا؟ نہ، ٹھیٖک۔ وٲژ یا؟ اے میری زہرا جبیں، تم کو معلوم نہیں۔ ہتا گوٚو، ہتا۔ فٲطر گوکھو، ژٕ ہا چھُکھ بیکل کیٛاہ بچہِ، یہِ ہا ژَلی۔ کیٛاہ حظ یہِ ہا؟ نہ، یہِ نہٕ کٔر کَتھ وَتھ کِہیٖنۍ۔ نو، سۄ کٔرِو وۄنۍ أنٛدرٕ کَنہِ، مےٚ تہِ یِیو، مےٚ تہِ باورٕ۔ تُلو، تُلو۔ باورٕ۔ آجا میرے پت پت، آجا میرے پت پت۔ ادھر بیٹھ۔ دروازٕ آسہِ بنٛد کران۔ بیکل۔ زنان۔ تھاے پیٖٹھ، تھاے پیٖٹھ۔ تۭرے لگی۔ راجستھانٕے چھُ آسان گرم۔ کیسے لگے؟ تمہاری نام کیا ہے؟ أمِس چھُ ناو۔ مختیار۔ مکھو، مکھو۔ اکھ منٹ۔ عبدالغنی، یہِ کیٛاہ ووٚنُس؟ ییٚمِس ہے ہُہ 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 ہیوٚت یَلہٕ۔ ہتو عبدالغنی، نو یہِ کیٛاہ تاونَس لوگ تھَس؟ کیٛاہ حظ؟ کیٛاہ ہو دٔلیٖل؟ ہَتہٕ یہِ کیٛاہ أنِتھ؟ أمِس ووت دۄہ مےٚ کینٛہہ تام، یہِ چھُ مےٚ ہٮ۪وان کینٛہہ تام دیُن۔ کیٛاہ؟ أمِس ووت دۄہ وَنان، ہُہ، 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 ہُہ۔ ہا؟ نہ، مےٚ تہِ گٔے نا مٔشتھٕے اَکھ کَتھ وَنٕنۍ۔ کیٛاہ؟ یا چھا ٹھیٖک ٹھاک وۄتھُن بِہُن؟ او، کٲم کار، او ہو ہو، ییٚلہِ ژےٚ یہِ روٹی دی بَنٲیِتھ۔ او ہو ہو ہو، یہِ کیٛاہ کٲم چھِ کَران؟ مےٚ حظ چھُ اَکہِ چیٖزُک پھیران، اوٗنٛٹۍ آسہِ اَصٕل رَچھان، مگر تَتہِ ما چھُ اوٗنٛٹ؟ دِمہوس تَتہِ پَتہٕ ژھاوٕلۍ پاوٕلۍ أنِتھ نا۔ اَوا، نہ، سُہ چھی ژےٚ پَتہٕ پانَس تام۔ أمِس حظ چھُ یہِ میوٗٹھ۔ میوٗٹھ چھُ أمِس۔ مطلب؟ مطلب، زبان چھَس نہٕ کینٛہہ۔ چٲڑا؟ اَوا۔ اَتھ مگر اَکہِ حِسابہٕ گوٚو سُہ تہِ ٹھیٖک۔ توتہِ ہیٚکہِ نہٕ لڑٲے جھگڑٕ کٔرِتھ کینٛہہ، پام دی نہٕ۔ اہن، یہِ وَنہِ ییٚکیٛاہ ژٕ کَرِہَس لیٚکھٕ ژور تہِ، یہِ دَپہِ۔ اہن، اَوا، اَوا۔ کھایا؟ تُل تیٚلہِ۔ نہیں کھایا؟ شُکریہ، مےٚ وٲژ تالہِ پٮ۪ٹھ۔ اَتھ کٔرۍ زِ اکھ رۄپیَس 50,000 کَم۔ کَتھ؟ جیٚیہِ؟ اَتھ ترٛٹھ ژھٕنی۔ وہ عبدالغنی بولے، اس کی زبان جو کاٹی ہے۔ آپ کرتے بات، جت کے تکتے نا، کرتے۔ پتھراو چھُ کتہِ تام گوٚمُت زہرِ۔ بہٕ اوسُس دپان، یہِ کرِ ژھۄپہٕ کٔرِتھ چھُ۔ مےٚ تہِ گوٚو کیٛاہ تام، پیٚیہِ اکھ اَتھ نمبر ژھۄپہٕ۔ کیٛاہ لوٚگُس تہٕ؟ ژٕ چھَکھ ٲسمٕژ ڈُنٛگل اَمہِ برونٛٹھ نا؟ بس۔ تیٖر رچھان۔ بلڈوزر چونچہِ ٲس کھالٕنۍ۔ جی، تھاے وۄنۍ۔ تھاو۔ ہتے بلا گٔے، ہتے بلا گٔے۔ ہتے بلا گٔے، ہتے مےٚ چھِنہ بانٛگ چیٚنۍ، وۄتھ۔ نہ، مےٚ زن سنجے لیلا بنسالیَس سۭتۍ کوٚرمُت، ہتا اوس وۄنۍ ترٛٹھ، یہِ کیٛاہ دیُتُم مےٚ بایِس کٹ۔ ہتا ژٕ چھکھے ٲسمٕژ، ژےٚ ما چھُے دوٚدمُت تتہِ گرمہٕ سۭتۍ ماس؟ او۔ یہِ گوٚو کاز تمبر أمِس سۭتۍ، ہتا یِمو مےٚ کٔمِس تام کھٔرِس سۭتۍ۔ اکھ مِنٹ، بہٕ کرے اردو۔ ہتک، تلہٕ۔ ہتک، کتنی یہِ زَہر۔ کیٛاہ گوٚو انکل کھریا؟ ژٕ یہِ کر مٲلۍ۔ انکل کھریا۔ کر مٲلۍ پتھر مےٚ پیٚیس میانٮ۪ن جذباتن سۭتۍ۔ میانٮ۪ن اکھ کتھ وَنَے، انکل کھریا، اکھ کتھ وَنَے، اکھ کتھ وَنَے، بہٕ لایہِ وۄنۍ ڈِشم۔ میٲنۍ چھَنہٕ کانٛہہ غلطی۔ میٲنۍ چھَنہٕ کانٛہہ غلطی۔ سٲرٕے غلطی چھِ باب کھرِ۔ دوٚپُن، بہٕ دِمَے رۄپیَس 2000 ناٹک۔ اہن، مےٚ خوٗن دَزِ ناتہٕ کیٛاہ گژھِ؟ ناٹک کر۔ کوٚت گوٚو، کوٚت گوٚو؟ سُہ آسہِ کمرس منٛز۔ کوٚت گوٚو؟ مےٚ دِیِو پنٕنۍ 2000۔ ہو، عبدالغنیا۔ ہو، عبدالغنیا۔ او، ہو، لگے، ہو، لگے۔ گوٚو میانٮ۪ن جذباتن سۭتۍ گِنٛدتھا۔ کیٛاہ حظ؟ ژےٚ آوُے نہٕ آر کینٛہہ۔ نو، زنان تھوڑا أمی نا۔ نو، یہِ ٹِنکل کور اوسُس بوٚرمُت یِمن پلون منٛز۔ ہتو عبدالغنی، ژےٚ گیُنٛدُتھ میانٮ۪ن جذباتن سۭتۍ، ژےٚ آوُے نو آر تہِ، ژےٚ سوٗنٛچُتھ نو، أمِس ما لگہِ دِلس ٹھیس۔ نو، ژےٚ یُس مےٚ سۭتۍ گیُنٛدُتھ، تتھ کیٛاہ چھِکھ ونان لگیا؟ مگر عبدالغنی، یہِ کٔر ژےٚ اکھ بٔڑ پرابلم۔ بِگ بِگ پرابلم۔ یہِ کٔر ژےٚ پانہٕ بِگ پرابلم۔ یہِ تھٲیزِ میٲنۍ کتھ یاد۔ ان قریب یُتھ انہٕ بہٕ ٹاس، یُتھ انہٕ بہٕ ٹاس، ژٕ ناو گژھکھ نہٕ سندارُن۔ یہِ تھٲیزِ میٲنۍ کتھ وۄنۍ لیٖکھ۔ تھاو ترام کِس مۄختیارو، مےٚ تہِ زانٮ۪کھ نہٕ کینٛہہ، سکاٹلینڈ یوت سوزتھ کٔشیٖرِ، مےٚ تہِ زانٮ۪کھ نہٕ پتہٕ کینٛہہ۔ مۄختیار کسی کا نہیں یار، دیتا نار، تھاو نظر۔ یار، سب کا یار، پکھ ژٕ ستارٕ، بہٕ سمجھ آز۔